بسم الله والصلاة والسلام على رسول الله، أما بعد. دروس اللغة العربية لغير الناطقين بها۔ الجزء الثاني چھِ أسۍ پران۔ آز چھُ اَسہِ شروع کرُن الدرس 29، لیسن نمبر 29۔ یِم أسۍ افعال پران ٲسۍ، غیر صحیحہ، ویک وربز، تِمن منٛز چھِ اَسہِ آز لاسٹ، that is المضاعف۔ So let's see what المضاعف is. المضاعف۔ المضاعف۔ لفظ چھُ المضاعف، it is ضعف، یضعف، اس سے بنا ہے المضاعف۔ المضاعف مینز گوٚو کانٛہہ تہِ چیٖز ییٚلہِ ڈبل گژھان چھِ، کسی چیز کا دگنا ہونا، to be double, that is called المضاعف۔ یُس یہِ ورب چھُ، اتھ کیازِ چھِ المضاعف ونان؟ اتھ منٛز چھُ اکھ ورب، یعنی اکھ لیٹر آسان ڈبل آمُت۔ یعنی کُل چھِ کٔژ لیٹر آسہِ؟ ترٛےٚ، تھری لیٹرز۔ فا کلمہ، عین کلمہ اینڈ لام کلمہ۔ سو اگر یِمو منٛز ترٛیٚیو منٛز اکھ آسہِ رِپیٖٹ گوٚمُت، تیٚلہِ وَنو تَتھ ؤربَس المضاعف۔ وۄنۍ کٔژ پاسِبِلٹیٖز چھِ کہِ یہِ کٔژَن طریٖقَن پٮ۪ٹھ ہیٚکہِ یِتھ؟ کٔژ پرٛوبِبِلٹی کٔژ چھِ؟ چھِنہ تھرٛی۔ کیٛاہ کیٛاہ؟ گۄڈٕنِکۍ زٕ آسَن ہِوی، گوٚو اکھ۔ دوٚیِم زٕ آسَن ہِوی، گۄڈٕنیُک تہٕ لاسٹُک آسہِ ہِوُے۔ ترٛیٚیہِ چھا؟ جیسے أسۍ وَنو یِتھ پٲٹھۍ، با، با تہٕ بیٚیہِ را۔ اُردو پٲٹھۍ چھِ وَنان ببر شیر، چھِنہ وَنان؟ گوٚو یہِ چھُ سُے۔ اَتھ منٛز کیٛاہ چھُ؟ ہا کلمہ، عین کلمہ۔ چھا رِپیٖٹ گوٚمُت؟ یِتھَے پٲٹھۍ نِمو بیٛاکھ لفظ، یَتھ منٛز گۄڈٕنیُک تہٕ بیٚیہِ ٲخری آسہِ۔ جیسے تا، با تہٕ بیٚیہِ تا۔ اکھ مُلک چھُ، تَتھ چھُ ناو تِبت۔ یہِ گوٚو سُے۔ اَتھ منٛز کیٛاہ چھُ؟ تا گۄڈٕنیُک، بیٚیہِ لاسٹُک۔ کٔژ قٕسم آیہِ؟ زٕ۔ ترٛیٚیِم قٕسم، لاسٹٕکۍ زٕ آسَن ہی۔ جیسے ہا، جیم تہٕ بیٚیہِ جیم۔ ٹھیٖک، اَتھ منٛز کیٛاہ چھُ؟ جیم تہٕ بیٚیہِ جیم۔ سو اَتہِ توٚر اَسہِ فِکرِ، المضاعف means to be double یا ٹُو رِپیٖٹ۔ یَتھ منٛز چھِ گۄڈٕنِکۍ زٕ ڈبل گٔمٕتۍ یا رِپیٖٹ گٔمٕتۍ۔ یَتھ منٛز چھُ گۄڈٕنیُک تہٕ بیٚیہِ لاسٹُک، یَتھ منٛز چھِ لاسٹٕکۍ زٕ۔ وۄنۍ کٔژ قٕسم چھِ تیٚلہِ المضاعفس؟ ترٛےٚ قٕسم، چھِنہ؟ اَتھ منٛز چھُ اَسہِ سہل تھاوُن یاد، یُس گۄڈٕنیُک تہٕ بیٚیہِ دوٚیِم چھِ، یِم چھِنہٕ یِوٲنی۔ یِتھ پٲٹھۍ چھِنہٕ ؤرب آسان اَسہِ عربِک لینٛگویج منٛز، نیور ایور۔ یَتھ منٛز گۄڈٕنِکی زٕ آسَن ہِوی، یُتھ آسہِ نہٕ کٕہٕنۍ تہِ ؤرب۔ یَتھ منٛز گۄڈٕنیُک تہٕ بیٚیہِ لاسٹُک آسہِ ہیوٗ، یُتھ تہِ آسہِ نہٕ کٕہٕنۍ ؤرب۔ یِمَن دۄن گٔے چھُٹی۔ اَتہِ کیٛاہ بچاو تیٚلہِ؟ اَتہِ کُس چھُ تیٚلہِ المضاعف آسان؟ یَتھ منٛز لاسٹٕکۍ زٕ آسَن ہِوی۔ سو یِم زٕ چھِ، یِم زٕ کیسز، یِم چھِنہٕ ایگزسٹے گژھان عربی زبانہِ منٛز۔ ٹھیٖک چھا؟ یِم زٕ کیس چھِنہٕ ایگزسٹ گژھان۔ اَتہِ کیٛاہ چھُ گژھان تیٚلہِ ایگزسٹ؟ لاسٹُک کیس، یَتھ منٛز عین کلمہ اینڈ لام کلمہ آسہِ ہیوٗ۔ سو أسۍ لیکھو المضاعف کیٛاہ گوٚو؟ هو ما كانت عينه ولامه من جنس واحد۔ تُہۍ لیکھِو المضاعفٕچ ڈیفِنِشن۔ أسۍ وَنو هو الفعل، یہِ ہسا چھُ سُہ فعل آسان، الذي كانت عينه ولامه من جنس واحد۔ مۄکلیو۔ So this is the definition of the verb المضاعف۔ اَسہِ ووٚن مضاعف ہسا گوٚو هو الفعل، یہِ ہسا چھُ سُہ فعل آسان، الذي كانت، ییٚمیُک ہسا آسان چھِ، عينه، یعنی عین کلمہ، ولامه، بیٚیہِ لام کلمہ، من جنس واحد، اَکے جنسہٕ منٛز، یعنی سُہ آسہِ حرف اَکُے۔ جیم، تیٚلہِ آسہِ دۄیہِ لٹہِ جیم۔ لام، تیٚلہِ آسہِ دۄیہِ لٹہِ لام۔ را، تیٚلہِ آسہِ دۄیہِ لٹہِ را۔ So this is called المضاعف۔ یہِ تہٕ بیٚیہِ یہِ مۄکلیو، یَتھ منٛز گۄڈٕنِکۍ زٕ یا گۄڈٕنیُک تہٕ ٲخری ہیوٗے آسان چھُ۔ یِژھ مثالٕے چھَنہٕ عربِک لنٛگویج منٛز۔ البتہ یِتھ پٲٹھۍ چھِ آسان۔ ہا، جیم تہٕ جیم۔ گوٚو، اگر اَتھ بَناوو فعل، تیٚلہِ کیٛاہ بَنہِ اَتھ؟ ح، ج، ج۔ بَنیو نا؟ فعل، ح، ج، ج۔ Now، وۄنۍ وٕچھو أسۍ المضاعف یُس ؤرٕب آسان چھُ، یہِ چھُ ویٖک ؤربَس منٛز یِوان، تِکیٛازِ اَسہِ چھُ ووٚنمُت ؤرٕب ویٖک آسنہٕ خٲطرٕ چھِ اَکھ کنڈِشن، ییٚمہِ ساتہٕ اَکھ حرف رِپیٖٹ گژھِ، یہِ چھُ یِوان کَتھ کیٹگری منٛز؟ ویٖک کیٹگری منٛز۔ غیر صحیح فعل آسنہٕ خٲطرٕ چھِ اَکھ یہِ تہِ کہِ اگر ہسا اَکھ حرف دۄیہِ لٹہِ آمُت آسہِ یِمن ترٛٮ۪ن منٛز، سو یہِ کنڈِشن آیہِ اَتھ منٛز لبنہٕ، that is why یہِ چھُ یِوان شُمار کرنہٕ کٕمو منٛز؟ ویٖک ؤربو منٛز۔ ناو کیٛاہ چھُ اَتھ؟ المضاعف۔ اَتھ چھِنہٕ زیادٕ روٗلٕز کینٛہہ، اَتھ چھِ سِمپل زٕ روٗل، تِم چھِ تھاوٕنۍ یاد۔ پٔکِو۔ گوٚو یِم زٕ مۄکلے۔ اَتہِ بچاو یہِ ہیوٗ۔ یِہوٚے لیکھو أسۍ۔ بیٚیہِ یُس المضاعف چھِ، یہِ چھِ یِوان ترٛیٚیو بابو منٛز۔ یہِ چھِ یِوان کٔژو بابو منٛز؟ ترٛیٚیو بابو منٛز۔ باب چھِنہ پٔرمٕتۍ اَسہِ؟ باب کٔژ چھِ؟ شےٚ۔ شیٚیو منٛز چھِ کُل ترٛےٚ باب، یِمو منٛز the verb مضاعف یِوان چھِ۔ زیادٕ چھِ یِوان دۄیو منٛز، اَکھ چھِ اَتھ ریئر، واریاہ کَم چھِ تَمہِ منٛز یِوان۔ البتہ یِمو منٛز ساروی کھۄتہٕ زیادٕ یِوان چھِ، تِم چھِ زٕ، باب نصر بیٚیہِ باب سمع۔ ٹھیٖک؟ کُس کُس باب؟ تھاوو لیکھِتھ۔ باب نصر، باب سمع۔ بیٚیہِ چھُ باب ضرب، تَمہِ منٛز تہِ چھِ یِوان۔ سُہ تہِ تھاوو لیکھِتھ۔ باب ضرب یضرب۔ ٹھیٖک ہے؟ تو زیادٕ تر چھِ یِوان یہِ باب نصر منٛز، بیٚیہِ چھِ یِوان باب سمع منٛز۔ تھٲیتو وۄنۍ نظر۔ أسۍ نِمو اکھ ایگزامپل اوٚتانچی۔ ح، ج، ج۔ Like this. ح، ج، ج۔ ن، س، ر۔ مضارع کیا بنے گا؟ یح، جُ، جُ۔ ینصر۔ نصر ینصر۔ اتہِ کیٛاہ بنیو؟ ح، ج، ج، یح، جُ، جُ۔ اتھ چھِ بُنیٲدی زٕے قٲیدٕ، تِم چھِ بڑٕ سہل، یُس اتھ منٛز ایپلاے گژھان چھُ۔ گۄڈٕ نِمو أسۍ فعلِ ماضی، ح، ج، ج۔ وۄنۍ تھٲیزیو روٗل یاد، یہِ چھُ سہل روٗل۔ علمُ صرف، تَتھ منٛز چھُ روٗل وَنان، ییٚمہِ ساتَن تہِ اَکھ حرف رِپیٖٹ گوٚمُت آسہِ، ییٚلہِ تہِ اَکھ حرف رِپیٖٹ گوٚمُت آسہِ، رِپیٖٹ میٖنٕز پٮ۪ٹھَس پٮ۪ٹھ آمُت آسہِ، سمجھ آوا؟ ڈبل گوٚمُت آسہِ، دۄنوَے آسَن متحرک، دۄنوَے آسَن متحرک۔ تَمہِ ساتَن چھُ اَکھ ہیوٗ یِوان بَناونہٕ ساکِن، یعنی یُس گۄڈٕنیُک چھُ۔ سمجھ آوا؟ ٹھیٖک ہے؟ کیٛاہ؟ سٹارٹ پٮ۪ٹھ۔ ییٚلہِ تہِ اَکھ حرف ڈبل گوٚمُت آسہِ، رِپیٖٹ گوٚمُت آسہِ، دۄنوَے آسَن متحرک، یعنی دۄنوٕنیَن پٮ۪ٹھ آسہِ حرکت، ہُتھ پٮ۪ٹھ تہِ آسہِ حرکت، یَتھ پٮ۪ٹھ تہِ آسہِ حرکت۔ یہِ کیس آوا اَتھ لَبنہٕ؟ چھا کِنہٕ نہ؟ تَمہِ ساتَن کیٛاہ چھُ گژھان؟ روٗل سیز، یُس ہسا گۄڈٕنیُک آسہِ، سُہ بنٲوزیون ساکن۔ یُس دوٚیِم آسہِ، تَتھ تھٲوزیو حرکتٕے۔ سٹیپ نمبر 1، ٹھیٖک ہے؟ سٹیپ نمبر 2، اَمہِ بۄنہٕ کَنہِ۔ علمُ صرف چھُ وَنان، ییٚمہِ ساتہٕ ہسا اکھ حرف رِپیٖٹ گوٚمُت آسہِ، پتہٕ آسہِ تَتھ منٛز گۄڈٕنیُک ساکن، دوٚیِم آسہِ متحرک۔ ٹھیٖک ہے؟ تَمہِ ساتہٕ ہسا کٔرۍزیو سُہ ٹرٛیٖٹ، یہِ لیکھزیون اَکُے۔ یہِ لیکھزیون، یُس یہِ گۄڈٕنیُک ساکن چھُ، اَمہِ بدلہٕ دیٖزیو تشدیٖد۔ یُس یہِ دوٚیِم حرکت وول چھُ، سُہ کیٛاہ حرکت آسہِ، سُہ دیٖزیو اَتھ تشدیٖدَس پٮ۪ٹھ۔ یی ماننہٕ، یہِ ہسا گٔے زٕ۔ یِتھ پٲٹھۍ کہِ أسۍ لیکھوکھ یِم زٕ الگ الگ، ٹھیٖک چھا؟ أسۍ لیکھوکھ یِم زٕ الگ الگ، تَمہِ بجایہِ لیکھون اَکُے، البتہ تھاوس تشدیٖد۔ تشدیٖدُک معنی گوٚو، یِم ہسا چھُ زٕ۔ تشدیٖدُک معنی کیٛاہ گوٚو؟ یہِ چھُنہٕ اَکُے، یِم ہسا چھُ زٕ۔ بیٚیہِ چھِ وَنان تشدیٖد، اَمیُک معنی ہسا گوٚو، گۄڈٕنیُک ہیوٗ چھُ ساکن، دوٚیمِس دیٖزیو سُہ حرکت یُس تَتھ پٮ۪ٹھ آسہِ۔ ٹھیٖک ہے؟ سو یُس یہِ چھُ، یہِ کَتھ منٛز بَنیوٕ؟ یِتھ پٲٹھۍ یی نہٕ پَرنہٕ، تِکیٛازِ گۄڈٕنیُک کیٛاہ چھُ اَتھ؟ ساکن یی تیٚلہِ پَرنہٕ، ییٚلہِ تَتھ برٛونٛہہ آسہِ حرکت وول، تیٚلہِ اَنوس پَنُن گۄڈٕنیُک۔ ہا، تَتھ کیٛاہ حرکت چھِ؟ زبر۔ تیٚلہِ رَلہِ سُہ جیٖمَس سۭتۍ۔ پَتہٕ چھِ بیٛاکھ جیٖم، تَتھ چھِ پَنٕنۍ حرکت۔ سو، ہا، جا، جا، it became حجا۔ It became، بس، یِم ٲسۍ کینٛہہ سٹیپس، اَتھ منٛز گوٚو یہِ کلیئر۔ یُس یہِ سٲرٕے پرٛاسیس چھِ، اَتھ منٛز آیہِ زٕ سٹیپ۔ گۄڈٕنیُک، اَسہِ ووٚن، ییٚلہِ تہِ اکھ حرف رِپیٖٹ گژھان آسہِ، پتہٕ آسہِ تَتھ منٛز کنڈِشن کہِ دۄنوَے آسَن حرکت وٲلۍ، تَمہِ ساتہٕ کیٛاہ چھُ کرُن؟ پہلے کو ساکن بنانا ہے۔ یہِ چھُ ضروٗری ساکن، دوٚیمِس چھِ تھاوٕنۍ پنٕنۍ حرکت موٗجوٗد۔ ییٚلہِ یہِ کیس آو، بیٛاکھ سٹیپ، ییٚلہِ تہِ اَسہِ نِش ساکن حرف، یعنی رِپیٖٹ آسہِ گوٚمُت وٲڈ یا رِپیٖٹ آسہِ لیٹر گوٚمُت، تَمہِ ساتہٕ کیٛاہ چھِ کران أسۍ؟ اگر تَتھ منٛز اکھ ساکن اوس، دوٚیِم اوس حرکت وول، یِم لیکھزیوکھ نہٕ زٕ، یہِ لیکھزیون اَکُے۔ سمجھ آوا؟ پتہٕ دیٖزیو تَتھ تشدیٖد، بیٚیہِ دیٖزیوس پنٕنۍ حرکت۔ سُہ ہسا گوٚو تیار پرنہٕ خٲطرٕ۔ یہِ گوٚو کلیئر؟ سو دِس آل، یُس یہِ پرٛاسیس اَسہِ کٔر یَتھ منٛز، اَسہِ حججا، اَسہِ کیٛاہ کوٚر اَتھ منٛز؟ اَتھ سٲرسٕے چھِ اَکھ لفظ تھاوُن یاد، یہِ اَتھ گوٚو، that is called ادغام۔ اَتھ سٲرسٕے پرٛاسیسَس کیٛاہ چھِ أسۍ وَنان؟ ادغام۔ اگر اَسہِ تجویٖد پٔرمٕژ آسہِ، تیٚلہِ آسہِ اَسہِ پتہ ادغام کَتھ چھِ وَنان۔ ادغام میٖنٕز، پتہٕ ٲسۍ تَتہِ وَنان تجویٖدَس منٛز، دَپان ٲسۍ، اَکھ گوٚو مُدغم، بیٛاکھ گوٚو مُدغم فی۔ ٲسیا وَنان؟ مُدغم کُس گوٚو؟ گۄڈٕنیُک جیٖم۔ دوٚیِم جیٖم چھُ مُدغم فیہ، یَتھ منٛز یہِ ادغام کوٚر اَسہِ۔ ادغام گوٚو مِلاوُن، یا أسۍ وَنو سہل پٲٹھۍ، ادغام گوٚو دۄن بَناوُن اَکُے۔ زیادٕ سہل اَسہِ یاد روزِ۔ یِم کیٛاہ ٲسۍ؟ اَسہِ کیٛاہ بَنوو اَتھ؟ بس أتھۍ چھِ وَنان ادغام۔ ییٚلہِ زٕ بَناووکھ اَکُے، اَتھ چھِ وَنان ادغام۔ ٹھیٖک ہے؟ سو یہی ہے۔ سو دِس المضاعف، یُس یہِ ؤرٕب چھِ، اَتھ منٛز کُس روٗل چھِ گژھان فالو؟ ادغامُک روٗل۔ تِکیٛازِ اَتھ چھِ گژھان آسان زٕ حرف ہِوی، تِم زٕ چھِ أسۍ بَناوان اَکُے تشدیٖد سۭتۍ۔ تَتھ چھِ أسۍ تشدیٖد تھاوان، سو ادغام کا روٗل ہے۔ ٹھیٖک چھا؟ تٔرِو یور۔ یہِ ہُتہِ گوٚو تہِ گژھِ ییٚتہِ۔ کنڈِشن کیٛاہ آیہِ لبنہٕ؟ کنڈِشن آیہِ لبنہٕ ییٚتہِ تہِ جیم گوٚو رِپیٖٹ اور دونوں حرکت والے ہیں، دۄنوَے چھِ متحرک۔ روٗل سیز، یُس گۄڈٕنیُک آسہِ، سُہ ہسا بنٲوزیون ساکن۔ But the problem here is, if we made this sakin, already there is a sakin. چھا؟ اَتہِ کیٛاہ گژھِ؟ التقاء ساکنین۔ اَتہِ گژھِ التقاء، تیٚلہِ یی نہٕ یہِ پرنہٕ، ما یی پرنہٕ، تیٚلہِ کیٛاہ کرو؟ تیٚلہِ چھُ وَنان ہُہ، اگر ییٚمِس مجبوٗری چھِ سکوٗن دِنٕچ، ہُہ چھُ وَنان مےٚ پٮ۪ٹھ چھُ سکوٗن، یِہوٚے تُلِو، یہِ دِیِو أمِس، اور اس کی جو حرکت ہے وہ آپ مجھے دیجیے۔ Got it? ییٚلہِ یُتھ کیس یی، یُتھ چھُ اَسہِ وٕچھمُت اَمہِ برونٛٹھ کیس، چھُنہ؟ سُہ أسۍ کیٛاہ کَرو کٲم؟ أسۍ لیکھو یِتھ پٲٹھۍ۔ یَتھ پٮ۪ٹھ چھِ پَنٕنۍ حرکت، سُہ کَرِ نہٕ۔ یُس یہِ جیٖم چھُ، اَتھ پٮ۪ٹھ اوس ضمہ، سُہ تُلو، سُہ دِمو ہاس۔ اَمیُک سکوٗن اَنو یور۔ ٹرانسفر چھا ہٮ۪کان گٔژھِتھ؟ گوٚو نا اَتَتھ؟ اگر أسۍ یَتھ تہِ دِمہٕ ہا سکوٗن، آلریڈی اوس سکوٗن، تیٚلہِ گژھِ ہے التقاء ساکنین، سُہ گژھِ ہے بیٚیہِ پرابلم۔ پَتہٕ ٲس اَتھ بیٚیہِ حرکت دِنۍ، سُہ کیٛاہ فٲیدٕ آو اَسہِ؟ کِہیٖنۍ نہٕ۔ تَوَے گٔے کٲم، ہُمِچ سکوٗن سُہ أنۍ اَسہِ واپس برونٛٹھ، ییٚمِچ حرکت دِژ ہُمِس۔ اس کی اپنی حرکت ہے، کیا بن گیا؟ یحجُّ۔ الگ الگ۔ بیٚیہِ وٕچھو أسۍ دوٚیِم سٹیپ۔ ییٚلہِ یِم زٕ آے، گۄڈٕنیُک چھُ، دوٚیِم چھُ، اَتھ کیٛاہ چھِ کران؟ یہِ چھِ لیکھان أسۍ اَکُے۔ یہِ بناوون، اَتھ کرو ادغام، اَتھ کرو ناو، بیٚیہِ کیٛاہ دِموس؟ پنٕنۍ حرکت کیٛاہ چھَس؟ پیش۔ پنٕنۍ حرکت چھَس پیش، سُہ تھاووس أتھی۔ یہِ ہیوٗ کوٚر یَتھ منٛز اَسہِ مُدغم۔ سمجھ آوا؟ تو پیچھے کیا بچا؟ ہا، اس پر ہے ضمہ، اس سے پہلے ہے یا، اس پر ہے فتحہ۔ تو کیا بن گیا؟ یحجُّ۔ بس۔ حجج یحجج، it became حج یحج۔ ہُمیُک گۄڈٕنیُک صیغہ گوٚو تیار، ییٚمیُک گۄڈٕنیُک صیغہ تہِ گوٚو۔ ٹھیٖک ہے؟ ٹھیٖک چھا کِنہٕ نہ؟ سہل چھُ۔ پٔکِو وۄنۍ اَمہِ مٔزیٖد برونٛٹھ۔ وۄنۍ کَرو أمِس فعلِ ماضیٕچ گردان أسۍ کلیئر۔ گۄڈٕنیُک صیغہ چھُ حجَ، دوٚیِم چھُ اَتھ حجا، حجوا، یوکُن لیکھو أسۍ ماضی۔ حجَ، حجا، حجوا۔ ٹھیک ہے، اس کے بعد حجت، حجتا، یہاں تک بس۔ یوٚتام تھٲیزیو نظر، لیکھُن چھُنہٕ کِہیٖنۍ، لیکھُن گوٚو لاسٹَس۔ حج ادغام، حجا، اس میں بھی کیا ہے؟ حجوا، ادغام چھُ برقرار۔ حجت، حجتا۔ یوٚتامَتھ یِم پروناونز ٲسۍ، تِم کیٛاہ ٲسۍ؟ ساکن پروناوُن۔ الف ساکن، واو ساکن، تا ساکن، چھِنا؟ یِم کیٛاہ چھِ سٲری؟ ییٚلہِ تہِ ساکن پروناوُن آسان، اَمہِ برونٛہہ کیٛاہ آسان؟ حرکت۔ چھِنا آسان؟ ناو بہٕ لیکھو یہِ واپس کھوٗلِتھ۔ It is حج جا۔ It is like that. ٹھیٖک ہے؟ چھُنا حج جا؟ یہِ کہِ یہِ لیوٗکھ مےٚ یِتھ پٲٹھۍ۔ وۄنۍ کرو اتھ ایڈ نوٗن زبر نہ۔ سُہ کُس پروناوُن چھُ؟ متحرک پروناوُن۔ نوٗن زبر نہ، it is. اتہِ پٮ۪ٹھ یِم تہِ بۄن کُن یِن، تِم آسن سٲری کیٛاہ؟ متحرک پروناوُن۔ روٗل چھُ اَسہِ پوٚرمُت، ییٚلہِ تہِ متحرک پروناوُن اتھ سۭتۍ ایڈ چھِ، یُس لام کلمہ چھِ، تھٲرڈ ریڈِکل، it gets سکوٗن۔ چھا پوٚرمُت کِنہٕ نہ؟ أسۍ ٲسۍ وُنِس تام پران، نصر، نصرا، نصروا، نصرت، نصرتا، نصرن۔ نوٗن آو اَمہِ برونٛہہ لٔج۔ ٹھیٖک ہے؟ نا۔ ییٚلہِ نوٗن گژھِ ایڈ، یہِ کیٛاہ منٛگہِ؟ یَتھ کیٛاہ لگہِ؟ دیُت اَسہِ سکوٗن۔ مگر اَسہِ اوس آلریڈی اوٚتامَتھ یَتھ ٲس پَنٕنۍ حرکت۔ ہو کیٛاہ پٮ۪ٹھ؟ ہ، ج، ج۔ سُہ اوس اَسہِ بنومُت ساکن۔ ییٚلہِ سُہ اَسہِ ساکن بنوو، نوٗن کے آنے سے لوٚگ یَتھ تہِ سکوٗن۔ اَتہِ گوٚو التقاء ساکنین۔ یہِ ما یی پَرنہٕ؟ گوٚو یُس اَسہِ ادغام کوٚرمُت اوس، نوٗن یُس چھُ، أمۍ ژھُن یہِ ادغام پھٕٹرٲوِتھ، کیٛازِ أمۍ تہِ دیُت یَتھ سکوٗن۔ گوٚو نوٗن رَلہِ نہٕ اَتھ ہِوِس کیسَس سۭتۍ۔ نوٗن چھُ کران ڈِمانڈ، یُس اَتھ اَصلی پَنُن آرِجنل کیس اوس، تَتھ سۭتۍ ہٮ۪کہٕ بہٕ رٔلِتھ۔ سمجھ آوا؟ سُہ کیٛاہ اوس؟ یَتھ سۭتۍ رَلیو نہٕ کینٛہہ۔ اَصلی کیس کیٛاہ اوس؟ ہا، جا، جا۔ پَنُن واپس۔ نا، سا، را۔ اَتھ ہِوِس کیسَس سۭتۍ تھاوُن نوٗن۔ یہِ گژھِ ایٖزیلی اَتھ سۭتۍ۔ نوٗن ییٚلہِ آو، یَتھ کیٛاہ لَگہِ؟ تیٚلہِ کیٛاہ گژھِ؟ یہِ یِیا پَرنہٕ؟ حجج؟ نہ۔ ادغامُک روٗل چھُ تیٚلہِ گژھان ایپلاے، ییٚلہِ گۄڈٕنیُک آسہِ ساکن، دوٚیِم آسہِ متحرک۔ سمجھ آوا؟ کیٛاہ؟ ادغامُک روٗل چھُ تیٚلہِ گژھان ایپلاے، ییٚلہِ گۄڈٕنیُک آسہِ ساکن، دوٚیِم آسہِ متحرک۔ اگر وۄنۍ گۄڈٕنیُکُے متحرک اوس، دوٚیِم اوس ساکن، تیٚلہِ چھُنہٕ ادغام گژھان کینٛہہ۔ سمجھ آوا؟ گوٚو یُس وۄنۍ یہِ نوٗن چھُ، یہِ کَتھ ہِوِس سۭتۍ گوٚو سیوٗٹ؟ یَتھ ہِوِس، یُس اَتھ آرِجنل کیس اوس۔ اگر یہِ یَتھ سۭتۍ تھاوہا، تیٚلہِ اوس گژھان التقاء الساکنین، تیٚلہِ اوس نہٕ یِوان یہِ پَرنہٕ۔ گوٚو یہِ ہیوٗ کیس گوٚو تیٚلہِ کینسل، یِتھ پٲٹھۍ یی نہٕ پَرنہٕ کینٛہہ۔ یعنی نوٗن گژھِ تیٚلہِ اَتھ سۭتۍ ایڈ، ییٚلہِ ادغام پھٕٹراوو۔ اگر ادغام برقرار تھاوو، تیٚلہِ گژھِ نہٕ نوٗن اَتھ سۭتۍ ایڈ یا باقٕے یِم تہِ ضمائر برونٛٹھ کُن چھِ۔ سو یہِ ہیوٗ گوٚو کینسل، یہِ ہیوٗ روٗد جٲری۔ برونٛٹھ کُن چھُ تیٚلہِ سہل۔ حجج روزِ کنٹِنیو، ایڈ روزِ گژھان نہ، تہ، تُما، تُم، تہِ، تُما، تُنہ، تُ تہٕ بیٚیہِ نا۔ سو سِمپلی یُس وۄنۍ اَسہِ المضاعف چھُ، اَتھ منٛز آیہِ دۄن جایَن چینج۔ کٔژَن جایَن؟ گۄڈٕنِکِس صیغس منٛز، گۄڈٕنِکِس صیغس منٛز یُس چینج آیہِ، تَتھ تھوٚو اَسہِ ناو it is ادغام۔ سمجھ آوَس؟ گۄڈٕنِکِس کیٛاہ تھوٚو اَسہِ ناو؟ ادغام۔ یُس وۄنۍ شیٚیِم صیغہٕ چھُ، اَتَس ژھُن اَسہِ یِہوٚے ادغام پھٕٹرٲوِتھ۔ ادغام تھوٚو نہٕ اَسہِ، اَسہِ تھوٚو یہِ پننِس اصلس پٮ۪ٹھ۔ اَدٕ اوس ہٮ۪کان متحرک پروناوُن اَتھ سۭتۍ ایڈ گٔژھِتھ۔ گوٚو ادغام پھٕٹراونس، ٹُو برٛیک the ادغام، سُے روٗل گوٚو اَسہِ اَتَتھ ایپلاے۔ تَتھ چھِ وَنان عربی پٲٹھۍ فکُّ ادغام۔ فکُّ ادغام means to break the ادغام۔ ادغام نہٕ تھاوُن برقرار۔ یِم ٲسۍ نا اوٚتامَتھ رَلیمٕتۍ، یِم ژھٕنوکھ الگ الگ کٔرِتھ۔ ٹھیٖک ہے؟ سو بس یِمے زٕ چینجز چھِ، زیادٕ چھَنہٕ۔ So now we can easily conjugate the verb حجّ۔ It was حجج۔ ادغامُک روٗل گوٚو ایپلاے، اَتہِ بَنیو حجّ، حجّا، حجّوا، حجّت، حجّتا، یہاں حججن، حججت، حججتما، حججتم، حججت، حججتما، حججتن، حججت، حججن۔ حجّ یحجُّ مینز گوٚو حج کرنا۔ حجّ، اس ایک مرد نے حج کیا۔ حججت، میں نے حج کیا۔ ٹھیک ہے؟ ماضی گوٚوا کلیئر؟ وۄنۍ کوٚت یِمو؟ مضارع۔ مضارع واز یحجج، یحجُّ، یحجج، ینصرُ۔ تَتھ کیٛاہ بَنوو اَسہِ؟ یحجُّ۔ ییٚلہِ اَسہِ یحجُّ آو، پانٛژھ گٔے کلیئر۔ یحجُّ، تحجُّ، تحجُّ، احجُّ، نحجُّ۔ اَتھ منٛز روٗد نِمن پانٛژن منٛز ادغام۔ یِم اَسہِ وۄنۍ نون آتا ہے تہٕ نون جاتا ہے چھِ، تِمن منٛز تہِ چھِ ادغام برقرار۔ ینصرانِ، تَتھ کیٛاہ بَنہِ؟ یحجانِ، یحجون۔ تحجانِ، تحجون۔ تحجین، بیٚیہِ یِمو أسۍ واپس۔ اَتھ منٛز یِم اَسہِ یِم نوٗن گژھن اَتھ ایڈ، نون النسوہ۔ ییٚلہِ تہِ نون النسوہ مضاعفس سۭتۍ ایڈ گژھان چھِ، یہِ چھُ نِوان ادغام پھٕٹرٲوِتھ۔ ٹھیٖک چھا؟ ہُتہِ کیٛاہ اوس؟ یحجُّ۔ ٹھیٖک چھا؟ یحجُّ۔ سُہ لیکھو۔ یحجُّ پلس نہ۔ یہِ دی بیٚیہِ یَتھ ساکن، بیٚیہِ گوٚو التقاء الساکنین، یہِ یی نہٕ تیٚلہِ پرنہٕ کِہیٖنۍ۔ بیٚیہِ چھُ تیٚلہِ پھٕٹراوُن ادغام۔ بیٚیہِ کیٛاہ چھُ؟ سُہ کیٛاہ اوس تیٚلہِ؟ یحجج۔ سمجھ آوا؟ یحجج۔ ییٚلہِ نوٗن گژھِ ایڈ، یحجج، ایڈ کروس نوٗن، یتھ کیٛاہ لگہِ؟ سکوٗن۔ اتہِ کیٛاہ بچاو؟ یحججن۔ آوا پرنہٕ؟ تیٚلہِ چھُ سہل۔ اتھ بنیو یحججن۔ أتھۍ بناوو تے تحججن۔ مۄکلیو۔ اتہِ کیٛاہ توٚر فکرِ؟ سہل۔ اتہِ توٚر فکرِ فعلِ ماضیَس منٛز یِم گۄڈٕنِکۍ پانٛژھ صیغہٕ چھِ، تِمن منٛز چھِ ادغامُک روٗل گژھان ایپلاے۔ یِم شیٚیِمہِ پٮ۪ٹھ 14مِس تام صیغہٕ چھِ، تِمن منٛز چھِ ادغام گژھان بریک۔ مۄکلیو۔ یُس مضارعٕچ گردان چھِ، اتھ منٛز چھِ 12 منٛز گژھان ادغامُک روٗل ایپلاے۔ ییٚلہِ نوٗنُ نِسوہٕکۍ زٕ کیس آے، تِمن منٛز چھِ روٗل گژھان، تَمہِ ساتہٕ چھِ ادغام گژھان بریک۔ بس، سہل۔ تیٚلہِ کیٛاہ وَنو یَتھ؟ حجہ مۄکلو اَسہِ ماضی۔ یہِ کیٛاہ چھُ تیٚلہِ؟ یحج، تحج، تحج، احج، نحج۔ یحجان، یحجون، تحجان، تحجون، تحجین، یحججن، تحججن۔ بس۔ یَتھ چھِ دۄنوٕنی منٛز گژھان ادغام بریک۔ مضارعس منٛز، باقین منٛز چھِ یہِ پکان سٲرسٕے۔ So it was باب نصر ینصر۔ So the first example was حجج یحجج, it became حج یحج۔ کوٗتاہ سہل چھُ یہِ؟ بس یُتُے چھُ، یِتی روٗل چھُ، بیٚیہِ چھُنہٕ کِہیٖنۍ وۄنۍ پَرُن۔ سارنٕے ؤربن منٛز گژھن یِمے روٗل ایپلاے۔ ماضیَس منٛز آسہِ گۄڈٕنِکٮ۪ن پانٛژن منٛز گژھان ادغام، باقین منٛز آسہِ ادغام گژھان بریک۔ مضارعس منٛز آسہِ 12 منٛز گژھان ادغام، دۄن منٛز آسہِ گژھان ادغام بریک۔ مۄکلیوا؟ یُتُے چھُ روٗل، بیٚیہِ چھُنہٕ کِہیٖنۍ مضاعفس منٛز کانٛہہ روٗلٕے چھُنہٕ۔ ٹھیٖک ہے؟ سوائے ییٚلہِ أسۍ فعلِ امر وٕچھو، سُہ وٕچھو تَمی ساتہٕ۔ Page number 207. Exercise number 2. It says, هذه أمثلة للفعل المضاعف. These are the examples of verb المضاعف. First one is حج. أمۍ چھُ لیوٚکھمُت أصله حجج۔ وہ ہم نے پڑھا ہے، اصلی چھُ یہِ اوسمُت حجج۔ اب کس طرح سے حج بن گیا، سُہ داستان بوٗز اَسہِ۔ دوٚیِم، یحج، أصله یحجج۔ کلیئر ہے؟ اَمہِ پتہٕ تھٲیتو نظر۔ اَمہِ پتہٕ یُس یہِ لسٹ دِوان چھِ، اَتھ تھٲیِو لیکھِتھ، these are the examples of باب نصر۔ اَتھ تھٲیزیو لیکھِتھ گۄڈٕنِکِس نوٗن، ژھوٚٹ۔ نوٗن means it is باب نصر۔ پٔرِو۔ ظن، یظن۔ یہِ کیٛاہ چھُ تیٚلہِ اصلی اوسمُت؟ ظنن، یظنن۔ Became ظن، یظن۔ اس کے بعد جر، یجر، مر، یمر، عد، یعد، سب، یسب، رد، یرد، صب، یصب، صد، یصد۔ زٕ چیٖز، اکھ چھِ گردان أہنٛز، دوٚیِم چھِ معنی۔ گۄڈٕ یِمو معنیَس پٮ۪ٹھ۔ فرسٹ is ظن یظن۔ ظن یظن مینز، یہ ہم نے پڑھا ہے، ٹو تھنک یا ٹو گیس۔ ٹھیک ہے، ظن یظن مینز ٹو تھنک یا ٹو گیس، گمان کرنا۔ اس کے بعد ہے جر یجر۔ جر یجر۔ جر یجر مینز کھینچنا، ٹو پُل، کُنہِ چیٖزس پانس کُن لمُن۔ انگلش پٲٹھۍ چھِ ونان پُل، کھینچنا۔ جر یجر۔ اس کے بعد ہے مر یمر۔ مر یمر۔ اردو وٲلۍ چھِ ونان اتھ گزرنا، ٹو پاس یا ٹو واک۔ سمجھ آوا؟ میں وہاں سے گزرا۔ سمجھ آوا؟ سو it is مر یمر۔ اس کے بعد ہے عد یعد۔ عد یعد مینز ٹو کاؤنٹ۔ عد یعد، گِننا۔ سمجھ آوا؟ گٔنٛزراوُن۔ تَتھ چھِ وَنان عد یعد، الذی جمع مالہ وعددہ، وعددہ، عددہ۔ ترٛاو سا یاد۔ اَمہِ پَتہٕ چھِ، اس کے بعد ہے سب یسب، سین سے ہے۔ سین تہٕ بے۔ تِکیٛازِ اَمہِ پَتہٕ یہِ بیٛاکھ آسہِ، سُہ چھُ صاد سۭتۍ۔ یہِ کَرٕ بہٕ کلیئر۔ سو یہ سین سے ہے، سب۔ اَمہِ پَتہٕ چھُ بیٛاکھ صاد سۭتۍ۔ صب۔ This is سب and this is صب۔ سین سۭتۍ یُس چھُ، سب یسب means گوٚو ٹُو ایبیوٗز۔ اردو وٲلۍ کران ترجمہٕ گالی دینا۔ سب۔ ٹھیٖک چھا؟ سب یسب مینز گوٚو گالی دینا۔ اَتھ چھِ واریاہ معنی، یُس مشہوٗر معنی اَتھ چھِ، that is to abuse، گالی دینا۔ حدیث منٛز آمُت وننہٕ، سباب المسلم فسوق۔ سباب چھُ اَمیُک مصدر۔ سب یسب سبابٌ۔ سباب المسلم فسوقٌ۔ مسلمان کو گالی دینا فسق ہے۔ وقتالہ کفر، اور اس کے ساتھ لڑائی کرنا کفر ہے۔ چھا حدیث؟ ہاں، سو یہی ہے۔ سب یسب گوٚو گالی دینا۔ اس کے بعد ہے رد یرد۔ ٹھیک ہے، رد یرد، it has two meanings. رد۔ First is to reject. کانٛہہ چیٖز ریجیکٹ کرُن، تَتھ چھِ وَنان رد۔ دوٚیِم معنی چھُ اَتھ ٹُو آنسر، جواب دینا۔ سمجھ آوا؟ ٹھیٖک چھا؟ رد مینز ٹُو آنسر۔ حدیثس منٛز چھُ آمُت، مُسلمانس چھِ مُسلمانس پٮ۪ٹھ پانٛژھ حق۔ حقوق المسلم علی المسلم خمسة۔ تَتھ منٛز یُس گۄڈٕنیُک آمُت بیان کرنہٕ چھُ، that is رد السلام۔ رد السلام مینز ٹُو آنسر۔ اَتھ چھَنہٕ سلام رد کرٕنۍ کینٛہہ، یہِ چھُ کَتہِ چھُ مُسلمان سُنٛد حق، سُہ کرِ اورٕ سلام، أسۍ کَروس رد؟ نہ۔ Here the رد means to answer، یعنی اگر سُہ سلام کرِ، تٔمِس چھُ تَتھ سلام دیُن جواب۔ پَتہٕ چھُ اردو وٲلۍ وَنان سلام کا جواب دینا۔ سلام کا جواب دینا، اَتھ چھِ وَنان عربی پٲٹھۍ رد السلام۔ سمجھ آوا؟ رد۔ رد مینز کیٛاہ گوٚو؟ To answer. بیٛاکھ رد گوٚو ٹُو ریجیکٹ۔ سُہ وَنہِ کنٹیکسٹ، یہِ کَتھ منٛز چھُ گوٚمُت استعمال۔ اس کے بعد ہے صاد سے صب۔ صاد سۭتۍ صب معنی کیٛاہ گوٚو؟ To pour. To pour. POUR۔ پور۔ اردو وٲلۍ چھِ اَتھ وَنان انڈیلنا۔ یِتھ پٲٹھۍ۔ انڈیلنا۔ وۄنۍ کیٛاہ گوٚو تیٚلہِ؟ کٲشِر پٲٹھۍ چھِ اَتھ وَنان پھِرُن۔ اَکہِ بانہٕ منٛز بیٚکِس بانَس منٛز کینٛہہ پھِرُن۔ جیسے کہ أسۍ چھِ وَنان چاے پھِرٕنۍ۔ اِنگلِش وٲلۍ چھِ وَنان to pour the tea۔ Urdu وٲلۍ چھِ وَنان چاے انڈیلنا۔ عربی وٲلۍ چھِ وَنان صب۔ عربی وٲلۍ کیٛاہ چھِ وَنان؟ صب، صاد سۭتۍ۔ سو صب یصب۔ اس کے بعد ہے صد یصد۔ صد یصد means to block، بند کرُن۔ صد۔ ٹھیٖک چھا؟ صد یصد۔ ٹھیٖک ہے۔ سو صد یصد means to block، بند کرُن کانٛہہ چیٖز۔ سو یِم آسہٕ ایگزامپل اکھ کَمِچہِ؟ باب نصر۔ گۄڈٕنیُک کیٛاہ اوس؟ ظن۔ تَلہ کٔرِو گردان ظن، سہل۔ ظن، ظنا، ظنوا، ظنت، ظنتا، ظنن، ظننت، ظننتما، ظننتم، ظننت، ظننتما، ظننتن، ظننت، ظنن۔ ٹھیک ہے۔ اس کے بعد جر، جرا، جروا، جرت، جرتا، جررن، جررت، جررتما، جررتم، جررت، جررتما، جررتن، جررت، جررت، میں نے کھینچا۔ جررت الباب، میں نے دروازے کو کھینچا۔ I pulled the door. سہل۔ یجر، سہل۔ مضارع زن ونو أسۍ۔ یجر، تجر، تجر، اجر، نجر۔ یجران، یجرون، تجران، تجرون، تجرین، یجررن، تجررن۔ سہل۔ یِمن دۄن جاین پھٕٹہِ ادغام۔ مۄکلیو۔ یہِ چھُ سہل۔ وۄنۍ وٕچھو باب سمع۔ باب وٕچھو سمع۔ تِم چھِ ایگزامپلز تھوڑا بہت بورڈس پٮ۪ٹھ۔ روٗلز چھِ بیٚیہِ یِمے۔ صرف یہِ حرکتن منٛز چینج۔ اوٚتامَتھ ٲس بٕتھِ آسان زبر یا پیش، وۄنۍ چھِ زیٖر۔ تھاو سا نظر۔ باب سمع سے ہے گۄڈنیُک، سمع، شمم، اس طرح۔ ٹھیک ہے نا؟ سمع، شمم، یسمع، یشمم، یشمم۔ ٹھیک ہے؟ ہُمے روٗل، یِم ہُتھ ٲسۍ، تِمے چھِ یَتھ۔ اکھ حرف گوٚو رِپیٖٹ۔ ٹھیٖک چھا؟ دۄنوَے چھِ متحرک، دۄنوٕنیَن چھِ حرکت۔ اَتھ کیٛاہ کَرو؟ گۄڈٕنِکِس دِمو سکوٗن، دوٚیمِس تھاوو پننی حرکت۔ مزیٖد، ییٚلہِ تہِ گۄڈٕنِکِس سکوٗن آسہِ، دوٚیمِس آسہِ حرکت، سُہ لیکھوُن اَکُے۔ پٮ۪ٹھ تھاووس تشدیٖد۔ بیٚیہِ دِموس پنٕنۍ حرکت، that is فتحہ۔ اَمہِ برونٛٹھ حظ اوس شیٖن، یہِ حظ بنیو شمّ۔ بنیوا؟ چھا کِنہٕ نہ؟ کیٛاہ بنیو؟ شمّ۔ پٔکِو بۄن۔ شمّ، شمّا، شمّو، شمّت، شمّتا۔ اَتَتھ چھُ رُکُن۔ شممن۔ تِکیٛازِ یَتھ چھِ میٖمَس زیٖر۔ أتی اوس اَسہِ رُکان۔ ہُتھ ٲسۍ نا زبر دِوان اوٚتامَتھ۔ That was نصر، تَتھ ٲس زبر۔ This is باب سمع، اَتھ چھِ زیٖر، اَتھ چھُنہٕ شممن پَرُن کینٛہہ۔ اَتھ گژھِ وۄنۍ شممن، شممت، شممتما، شممتم، شممت، شممتما، شممتن، شممت۔ کوٗتاہ سہل چھُ۔ ہُمے روٗل چھِ بِلکُل تِتھَے پٲٹھۍ۔ وۄنۍ گوٚو ہُتہِ ٲس زبر آسان بٕتھِ، یَتھ چھِ وۄنۍ زیٖر۔ پٔکِو وۄنۍ مضارعس منٛز۔ بیٚیہِ چھِ ییٚتَتھ میٖم تہٕ میٖم زٕ آیہِ ہِوی، دۄنوٕنیَن پٮ۪ٹھ چھِ حرکت۔ گۄڈٕنِکِس دِمو سکوٗن، دوٚیمِس دِمو حرکتٕے واپس۔ یہِ گژھِ کٲم، تیٚلہِ چھِ بَنان اَکُے تشدیٖد، لاسٹَس یہِ ہُمِچ حرکت تُلو أسۍ ہور، سُہ گژھِ نا ٹرانسفر ہور، تیٚلہِ کیٛاہ چھُ شیٖنَس وٕنکیٚنَس؟ زبر۔ اَمہِ برونٛٹھ چھُ یا، یشم۔ So it is یشم۔ So it became پانٛژھ کیٛاہ چھِ؟ Five in your pocket. یشم، تشم، تشم، اشم، نشم۔ یشمان، یشمون۔ تشمان، تشمون۔ تشمین۔ یشممن۔ وٕنکیٚنَس چھِ نا زبر؟ وٕنکیٚنَس لَگہِ زبر۔ یشممن، تشممن۔ مۄکلیو۔ یہِ گٔے سارنٕے۔ وۄنۍ پَرو اَمچہِ ایگزامپل، باب سمع منٛز کٕم کٕم چھِ؟ شم، یشم، مس، یمس۔ وَنان شم، اصلہ شمم۔ یشم، اصلہ یشمم۔ وکذالک مس۔ یِتھَے پٲٹھۍ چھِ مس۔ اصلی کیٛاہ چھُ اَمیُک؟ مسس۔ یمسس۔ سو اَتھ منٛز آیہِ زٕے ایگزامپل۔ شم، یشم مینز گوٚو ٹُو سمیل، سونٛگنا۔ مُشُک ہٮ۪نَس چھِ وَنان عربی پٲٹھۍ شم۔ ٹھیٖک چھا؟ اس کے بعد ہے مس، یمس۔ means to touch. Urdu وٲلۍ ونان چھونا۔ ٹھیک ہے؟ So it is easy. اگر اسہِ شمہس کٔر گردان، أسۍ کرو مسہس۔ So it is مس، مسا، مسو، مست، مستا، مسسنا۔ اتھ کیونکہ باب سمعیہ سے۔ مسست، مسستما، مسستم، مسست، مسستما، مسستن، مسستُ، مسسنا۔ ہُتہِ کیٛاہ وَنو؟ یمس، تمس، تمس، امس، نمس، یمسانِ، یمسون، تمسانِ، تمسون، تمسین، یمسسن، تمسسن۔ مۄکلیو۔ So شم means to smell and مس means to touch. Easy. Exercise number 3. اقرأ ما یلی۔ پٔرِو۔ حج أخي قبل ثلاثة أعوام۔ اعوام is the plural of عام۔ عام چھُ اَسہِ پوٚرمُت۔ عام means سال، year۔ اس کی جمع ہے اعوام۔ اعوام، years۔ بیٛاکھ چھُ اَسہِ اَمہِ کُے سینانیم پوٚرمُت، سنة۔ سنة تہِ گوٚو سال۔ وہی ہے۔ حج أخي، میرے بھائی نے حج کیا۔ قبل ثلاثة أعوام، 3 سال پہلے۔ ایزی۔ وأنا حججت، اور میں نے حج کیا، هذا العام، this year، اس سال۔ چھا سہل؟ چھُ پانے تران فکرِ۔ دوٚیِم، هو سبني، هو سبني، اس نے مجھے گالی دی۔ سب يسب means to abuse. هو سبني، he abused me. ولكنني ما سببته، لیکن میں نے اسے گالی نہیں دی۔ سمجھ آوا؟ ولكني ما سببته، فعل ماضیس پٮ۪ٹھ چھُ گژھان نفی ما سۭتۍ۔ ما سببته، but I did not abuse him. ترٛیٚیِم، أظنك طالبا۔ سمجھ آوا؟ أظنك طالبا۔ أظن، مجھے، میں نے گمان کیا، ك، تمہیں، طالبا، کیا گمان کیا؟ کہ تم طالب علم ہو۔ مےٚ ہسا باسیٛو ژٕ ہسا چھُکھ سٹوڈنٹ۔ یہِ چھُ اَسہِ پَرُن الجزء الثالثس منٛز، اَتھ کَرو أسۍ تَمی ساتہٕ اینالِسِس، وٕنکیٚنَس نہٕ کینٛہہ۔ فی الحال ترجمہٕ یوت۔ ژوٗرِم، أأصب، صب يصب گوٚو اُنڈیلنا، ٹُو پور۔ أأصب لك مزيدا من الشاي يا سيدي، اے جناب، کیٛاہ بہٕ پھِروا تۄہہِ بیٚیہِ چاے؟ نہ سہل۔ أأصب لك، تمہارے لیے، مزيدا، مزید گوٚو ایکسٹرا، من الشاي، چائے میں سے، يا سيدي۔ سمجھ آوا؟ اے جناب، کیٛاہ بہٕ پھِروا تۄہہِ بیٚیہِ چاے؟ سُہ وَنان، لا وشكرا، نہیں، آپ کا شکریہ۔ لا و چھُ اَتھ ضروٗری اَتھ تھاوُن، it is compulsory. لا، اگر کٲنٛسہِ آسہِ نا وَنُن نہ شُکریہ، تیٚلہِ کیٛاہ وَنو عربی پٲٹھۍ؟ لا وشكرا۔ سمجھ آوا؟ و چھُ ضروٗری۔ اگر وَنو لا شكرا، واو ژھٕنو ژٔٹِتھ، تَمیُک معنی گوٚو آپ کا شکریہ نہیں۔ لا شكرا، no thanks to you. و چھُ ضروٗری، تیٚلہِ چھِ یہِ بَنان ہُتھ وَنان نہ اور آپ کا شکریہ۔ سمجھ آوا؟ گوٚو واو is compulsory there. پوٗنٛژِم کیٛاہ وَنان؟ لِمَ گوٚو کیوں۔ لِمَ تجرين، جر يجر، ہم نے ابھی پڑھا کھینچنا۔ تجرين، تو ایک عورت کھینچ رہی ہے۔ لِمَ تجرين الثوب في التراب يا فاطمة؟ اے فاطمہ، تم اپنے کپڑوں کو کیوں کھینچ رہی ہو؟ اتھ ونو وہ اردو پٲٹھۍ کھینچنے کینٛہہ، اتھ ونو گھسیٹنا۔ سمجھ آوا؟ تم اپنے یا تم کپڑوں کو مٹی میں کیوں گھسیٹ رہی ہو؟ سمجھ آوا؟ ژٕ کیٛازِ چھکھ پلون دِوان میٚژِ منٛز کھکھر؟ Got it? لِمَ تَجُرِّينَ الثَّوْبَ فِي التُّرَابِ يَا فَاطِمَةُ؟ شیٚیِم۔ أ گوٚو کیٛاہ؟ عَدَدتَ، تم نے گنا۔ عَدَّ يَعُدُّ، ٹُو کاؤنٹ۔ أَعَدَدتَ هَذِهِ الرِّيَالَاتِ یا، تیٚلہِ چھِ عَدَدتِ۔ چھُنہ، سُعاد چھُ مونث۔ أَعَدَدتِ هَذِهِ الرِّيَالَاتِ يَا سُعَادُ؟ اے سُعاد، کیا تم نے ان ریالوں کو گنا؟ Did you count these riyals? سُہ وَنان، نعم عددتها، ہاں، میں نے ان کو گنا، هي 100 ريال، یہ 100 ریال ہیں۔ These are 100 riyals. سٔتِم، لما دخلت، کٔرِو سا ترجمہٕ۔ لما دخلت البيت۔ شاباش۔ لما الحینیہ۔ اتھ چھُ گژھان ترجمہٕ حین، جب۔ لما، یہِ چھُنہٕ ہُہ ہیوٗ کینٛہہ، not yet. فعلِ ماضیَس پٮ۪ٹھ ییٚلہِ دٲخل گژھِ، it is then لما الحینیہ۔ لما دخلت البيت، جب میں گھر میں داخل ہوا، شممت رائحة طيبة۔ شممت، میں نے سونگھا، ٹُو سمیل۔ رائحة طیب، رائحة سمیل، رائحة مینز سمیل، طیبة مینز گُڈ۔ ییٚلہِ ہسا بہٕ گرس منٛز دٲخل گوٚوُس، مےٚ ہسا آو اصل مُشُک۔ سمجھ آوا؟ مےٚ ہسا آو، شممت رائحة طيبة۔ ٲٹھِم، يمر المدير على الفصول كل صباح۔ مر یمر گوٚو گُزرنا، ٹُو واک۔ یمر المدیر، پرنسپل گزرتا ہے، علی الفصول، کلاس روموں میں، کل صباح، ایوری مارننگ۔ یعنی پرنسپل چھُ فی دۄہ صبحٲے کلاس رومو کِنۍ گُزران۔ سوال۔ ژوٗرِم، اسند الافعال الآتية إلى المتكلم كما هو موضح في المثال۔ یعنی یہِ چھُ وَنان اَتھ کٔرۍتو گردان۔ جیسے حامد ظن أنا ظننت، حامد مر أنا مررت۔ سو فرسٹ اکھ ایگزامپل چھِ ادغامٕچ، بیٛاکھ ایگزامپل چھِ فکُ ادغامٕچ۔ حامد مر أنا مررت، حامد حج أنا حججت، حامد سب أنا سببت، حامد صب أنا صببت، صاد سۭتۍ۔ حامد عد أنا عددت، حامد جر أنا جررت، حامد رد أنا رددت، حامد شم أنا شممت، حامد مس أنا مسست۔ پوٗنٛژِم، تأمل المثال ثم صغ۔ اَمہِ پتہٕ بنٲیِو الأمر من الأفعال الآتية۔ Now we have to make امر۔ امر چھُ سہل۔ تھاو سا نظر۔ حج پٮ۪ٹھ نِمو ایگزامپل۔ تحج۔ تحج۔ اس طرح ہے نا؟ So what will we do? اس کو کاٹیں گے، اس کو بھی کاٹیں گے، اس کے بدلے سکون دیں گے۔ ٹھیٖک چھا؟ تھٲیِو نظر، اَتہِ کیٛاہ گوٚو؟ اَتہِ حظ بچاو ہا، اَتھ پٮ۪ٹھ چھِ پیش، بیٚیہِ چھِ جیٖم، چھُنہ؟ بیٚیہِ کیٛاہ چھِ؟ جیٖم، بیٚیہِ چھِ بیٛاکھ جیٖم۔ مگر دۄنوٕنی پٮ۪ٹھ چھُ وٕنکیٚنَس سکوٗن۔ ہُتھ جیٖمَس اوس آلریڈی سکوٗن۔ امر بناونہٕ وِزِ تہِ چھُ اَسہِ ضروٗری سکوٗن دیُن۔ گوٚو، یِتھ پٲٹھۍ حظ گوٚو کار۔ تشدیٖدَس پٮ۪ٹھ کھوٚت سکوٗن وٕنکیٚنَس۔ یعنی اَمیُک معنی گوٚو، آلریڈی چھُ سکوٗن، اَسہِ دیُت بیٛاکھ سکوٗن۔ گوٚو، ییٚلہِ زٕ سکوٗن یِوان ٲسۍ اَمہِ برونٛٹھ، حرفِ علت ییٚلہِ آسان اوس، أکسٕے حرفس پٮ۪ٹھ ییٚلہِ زٕ سکوٗن یِوان اوس، جیسے یا اوس آسان ساکن، لاسٹس اوس بیٚیہِ سکوٗن، یہِ اوس گژھان کینسلٕے۔ اگر حرفِ علتس پٮ۪ٹھ زٕ سکوٗن یِن، تتھ چھِ گژھان کینسل۔ ٹھیٖک؟ مگر اگر صحیح حرف آسہِ، اگر تتھ پٮ۪ٹھ زٕ سکوٗن یِن، تتھ چھِ لگان زبر۔ وَنس فار آل چھُ تھاوُن یاد، مۄکلیو مسلے۔ تیٚلہِ کیٛاہ دِمو اتھ؟ اتھ کیٛاہ اوس؟ پیش، پیش نہٕ، وۄنۍ لگہِ اتھ جناب، اتہِ کیٛاہ بچیو؟ حجہ۔ So it is the امر۔ سمجھ آوا کیٛاہ؟ So the امر is حجہ۔ بیٛاکھ قٕسم امر چھُ اتھ۔ اگر ہُہ قٕسم بناوو، تہ، جو، جو، ادغام ورٲیی۔ چھُنہ ادغام ہٮ۪تھ، تہجو۔ اگر ادغام ورٲیی لیکھو، تہ، جو، جو، اتھ پٮ۪ٹھ تہِ بنہِ امر۔ یہِ حظ ژھیٚنہِ، یہِ ژھیٚنہِ یِتھ پٲٹھۍ۔ اتہِ بچاو ہا، جیٖم تہٕ جیٖم یِتھ پٲٹھۍ۔ یتھ پٮ۪ٹھ چھُ سکوٗن، یتھ پٮ۪ٹھ چھُ یہِ، یتھ پٮ۪ٹھ سکوٗن۔ یہِ یی نہٕ پرنہٕ کینٛہہ۔ اتھ کیٛاہ انو؟ ہمزہ تُل۔ یتھ کیٛاہ چھُ؟ پیش۔ ہُتھ کیٛاہ لگہِ؟ اتہِ کیٛاہ بنیٛاو؟ اوہ جُج۔ So the امر from حج یحج is حجہ and اوہجج۔ ونان مضاعف چھُ سُہ کیس، اتھ منٛز چھِ یِوان دۄیہِ قٕسمٕکۍ امر۔ اکھ امر ہمزۃ الوصل وول، بیٛاکھ امہِ ورٲیی۔ مگر زیادٕ استعمال چھُ گژھان یہِ ہیوٗ۔ کُس ہیوٗ؟ وِدآوُٹ ہمزۃ الوصل۔ یہِ گوٚو کلیئر؟ یِتھ پٲٹھۍ تہِ ہٮ۪کو ؤنِتھ۔ سو حجہ مینز گوٚو تو ایک مرد حج کر، یا اوہجج، تو ایک مرد حج کر۔ سمجھ آوا؟ قرآنس منٛز چھِ یِم دۄنوَے گٔمٕتۍ استعمال، امر لائک this and Amar like this. یہِ چھُ زیادٕ مشہوٗر، یہِ چھُ پَیی۔ سمجھ آوا کِنہٕ نہ؟ البتہ یَتَتھ چھُ گوٚمُت، یُس أسۍ موسیٰ علیہ السلام سُنٛد دُعا پَران چھِ، تَتھ چھُ آمُت یہِ اَکھ ؤرب یی اَمہِ منٛز، حل یحل۔ حل یحل۔ یحل۔ اَتھ کٔژ امر چھِ تیٚلہِ؟ زٕ۔ کیٛاہ بَنہِ تیٚلہِ یَتھ؟ حل۔ یِتھ پٲٹھۍ حجہ، یَتھ کیٛاہ بَنہِ؟ حل۔ یَتھ کیٛاہ بَنٮ۪س؟ احلل۔ احلل۔ چھا ٹھیٖک کِنہٕ نہ؟ یہِ چھُنہ ہمزۃ الوصل۔ اَمہِ برونٛٹھ زَن اَنو واو، واو زبر وا، یہِ کیٛاہ گژھِ تیٚلہِ؟ کینسل۔ واو کَتھ سۭتۍ رَلہِ؟ تیٚلہِ کیٛاہ پَرو؟ واحلل۔ کَتَتھ آمُت؟ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی۔ حل یحل مینز گوٚو مٕژراوُن۔ چھُنہ گنٛڈ مٕژراوان؟ That is called حل یحل، حل کرُن، ٹُو سالو۔ سمجھ آوا؟ مٕژراوُن۔ ٹھیٖک چھا؟ ٹھیٖک چھا کِنہٕ نہ؟ گوٚو تَتھ کُس ہیوٗ امر چھُ گوٚمُت استعمال؟ یہِ ہیوٗ قٕسم، یَتھ ہمزۃ الوصلہٕ سۭتۍ۔ البتہ یہِ چھُ گژھان کم استعمال، زیادٕ چھُ گژھان استعمال کُس ہیوٗ؟ حجہ۔ ٹھیٖک چھا؟ مۄکلیو۔ ٹھیٖک چھا؟ تیٚلہِ کیٛاہ وَنو اَتھ؟ فعلِ امر۔ حجہ، حجا، حجو، حجی، حجا۔ احججنا۔ تَتَتھ یی ضروٗری ہمزہ۔ تِکیٛازِ سُہ ما چھُ ادغامس سۭتۍ تھاوان تعلق؟ تَتَتھ چھُ آلریڈی ادغام گوٚمُت بریک۔ تَتھ یی ضروٗری تیٚلہِ نوٗن النسوہ کہِ وجہ سۭتۍ چھُنہ امر گوٚمُت، یہِ ادغام گوٚمُت بریک، تَتھ چھُ ضروٗری اَنُن کیٛاہ؟ گوٚو یُس اَتھ شیٚیِم صیغہٕ چھُنہ آسان، یِمن یی نہٕ ہمزہ کِہیٖنۍ، مگر تَتھ یی آلویز۔ تیٚلہِ کیٛاہ وَنو؟ حجہ، حجا، حجو، حجی، حجا، احججنا۔ تِکیٛازِ تَتھ چھُ آلریڈی ادغام گوٚمُت بریک، تَتھ چھُ اَسہِ اَنُن ہُہ۔ پٔکِو۔ انت تجر، جر، پتہٕ بنیو جرا۔ It is امر۔ لا یلتقی ساکنان، زٕ ساکن گژھن نہٕ جمع، توے دِژ اَسہِ یِمن اکھ حرکت، that was فتحہ۔ تمر، اتھ کیٛاہ بنہِ؟ مرا۔ تحج، حجا۔ تصب، صب، تشم، شم۔ اتھ چھِ بُتھِ زبر۔ سمجھ آوا؟ اتھ کیٛاہ بنہِ؟ شم۔ ترد، رد، تظن، ظن، تعد، عد، تمس، مس۔ مس کیٛاہ گوٚو؟ یہِ چھُ فعلِ امر۔ شیٚیِم، اقرأ ما یلی۔ پڑھو جو کچھ آ رہا ہے۔ جر هذا المكتب۔ سمجھ آوا؟ جر هذا المكتب۔ اس ٹیبل کو کھینچو۔ اس ٹیبل کو، pull this table، اس کو کھینچو۔ صب القهوة للضيوف۔ مہمانوں کے لیے قہوہ انڈیل دو۔ یِمن پھِر قہوہ۔ عد هذه الكتب۔ عد يعد، to count. عد هذه الكتب۔ Count these books. شم هذه الزهرة۔ Smell this flower. الزهرة means flower. شم يشم، شم means to smell. تُہۍ وٕچھِو اتھ تہٕ بیٚیہِ شم۔ اتھ چھُ فعلِ ماضی گۄڈٕنیُک صیغہٕ تہٕ بیٚیہِ امرُک گۄڈٕنیُک صیغہٕ ہیوٗوٕے، چھُنہ؟ تتہِ تہِ اوس نا شم، شما، شموا۔ ییٚتہِ تہِ آو اتھ شم۔ یہِ ونہِ پتہٕ کنٹیکسٹ، یہِ چھا فعلِ امر کِنہٕ یہِ چھُ فعلِ ماضی؟ ٹھیٖک چھا کِنہٕ نہ؟ امہِ پتہٕ چھُ لاسٹ یُس اسہِ پرُن چھُ اتھ منٛز، سُہ گوٚو ییٚلہِ المضاعفس پٮ۪ٹھ دٲخل گژھِ الجوازم، یِم اتھ جزم دِوان چھِ۔ سُہ چھُ سہل، یِم اتھ جزم دِن، لاسٹُک ییٚلہِ جزم یی، تتھ لگہِ پانے زبر، اوٚتانِکۍ پٲٹھۍ۔ سمجھ آوا؟ وٕچھِو کِتھ پٲٹھۍ۔ يهج، اس طرح سے، يهج۔ أتھۍ کرو دٲخل لم۔ لم کیٛاہ دی؟ وُنی ووٚن اَسہِ، ییٚلہِ تشدیٖدس پٮ۪ٹھ کیٛاہ لگان آسہِ؟ سکوٗن۔ یہِ ما چھُ مُمکِن؟ تَمہِ ساتہٕ دِموس تیٚلہِ زبر۔ تیٚلہِ چھِ لگان زبر۔ کیٛاہ وَنو تیٚلہِ؟ لم يهج۔ بس سہل۔ يهج، لم يهج، لم يهج، لم يهج۔ لا يلتقي ساكنان في اللغة العربية۔ عربی زبانہِ منٛز چھِ زٕ ساکن آسان پٮ۪ٹھس پٮ۪ٹھ۔ تجر، لا تجر، لا تجر۔ لا تہِ چھِنہ دِوان جزم، لم تہِ چھِ دِوان جزم۔ ٲٹھِم ایٚگزرسایز، یہِ پرو۔ أجب عن الأسئلة الآتية بالنفي مستعملا لم۔ یِنہٕ والٮ۪ن سوالن دِیِو جواب، نفیَس منٛز استعمال کٔرۍزیو لم۔ أحججت؟ کیا تم نے حج کیا ہے؟ لا، نہیں۔ لم أحج، میں نے حج نہیں کیا۔ أعددت هذه الكتب يا بنتي؟ لا، لم أعد۔ أحج، أعد۔ أسببت زميلك يا علي؟ اے علی، کیا تم نے اپنے ساتھی کو گالی دی؟ لا، لم أسب، نہیں، میں نے گالی نہیں دی۔ أمر المدير على الفصول؟ کیا پرنسپل کلاس روموں سے گزرا؟ لا، لم يمر۔ المدير، وہ، ییٚتہِ چھُنہٕ پنُن کینٛہہ۔ لا، لم يمر، نہیں، وہ نہیں گزرا۔ أصببت الماء الذي كان في الكوب؟ وہ پانی جو پیالے میں تھا، کیا تم نے اس کو انڈیلا؟ لا، لم أصب، نہیں، میں نے نہیں انڈیلا۔ أشممت رائحة كريهة عندما فتحت الباب؟ جب تم نے دروازہ کھولا، عندما فتحت الباب، جب تم نے دروازہ کھولا، کیا تم نے بدبو سونگھی؟ رائحة كريهة means بدبو، بیڈ سمیل۔ أشممت رائحة كريهة، کیا تم نے بدبو سونگھی؟ عندما فتحت الباب۔ لا، لم أشم، نہیں، میں نے بدبو نہیں، یا أسۍ وَنو نہیں، میں نے نہیں سونگھا۔ نٔیِم ایٚگزرسایز۔ أدخل لا الناهية، دٲخل کٔرِو لا الناہیہ، على الفعل الذي أمام كل جملة، تِمن جملن پٮ۪ٹھ یِم، یعنی جملن برونٛہہ کنہِ، ہاں، أمام كل جملة وأكمل به الجملة، پتہٕ کٔرِو اَمہِ سۭتۍ جملہٕ کمپلیٖٹ۔ لا الناہیہ چھُ کرُن دٲخل، سُہ دی نا یہِ ہسا یہِ جزم۔ گۄڈٕنیُک چھُ ڈیش ڈیش لي مزيدا من القهوة، ہورٕ چھُ بریکٹس منٛز تصب، تیٚلہِ کیٛاہ وَنو؟ لا تصب لي مزيدا من القهوة، میرے لیے مزید قہوہ مت انڈیلو۔ لا تظن، گۄڈے کرو فعلس پٮ۪ٹھ دٲخل۔ لا تظن أن الامتحان سيكون سهلا، یہ گمان مت کرو کہ امتحان آسان ہوگا۔ یہِ سوٗنٛچۍ زِ نہٕ۔ لا تسب أخاك المسلم، اپنے مسلمان بھائی کو گالی مت دو۔ ژوٗرِم، لا تعد هذه الريالات، do not count these riyals. لا تمر، مت گزرو، بين يدي المصلي، بين يدي گوٚو سامنے سے، تھٲیزیو یاد، بين يدي گوٚو سامنے سے۔ لا تمر بين يدي المصلي، المصلي معنی گوٚو نماز پڑھنے والا، نماز پڑھنے والے کے سامنے سے مت گزرنا۔ لا تمر بين يدي المصلي۔ لا تجر السبورة من مكانها، بورڈ کو اپنی جگہ سے مت کھینچو۔ لا تجر من مكانها، اپنی جگہ سے۔ دٔہِم تہٕ کٔہِم ایٚگزرسایز، یِم چھِ اَسہِ وٕنی کَرِمَژ کلیئر۔ دٔہمہِ ایٚگزرسایزِ منٛز چھِ یِمنٕے ہٕنٛز فعلِ ماضیٕچ گردان، ہُتھ منٛز کیٛاہ چھِ؟ مضارعٕچ گردان۔ یہِ پَرو۔ حامد أدى، الأولاد أدوا، آمنة أدت، البنات أددن، أنت أددت، أنتم أددتم، أنت أددت، أنتن أددتن، أنا أددت، نحن أددنا۔ It is فعل ماضی۔ مضارع، حامد يؤد، الأولاد يؤدون، آمنة تؤد، البنات يؤددن، آمنة تؤد، سوری، أنت تؤد، أنتم تؤدون، أنت تؤدين، أنتن تؤددن، أنا أؤد، نحن نؤد۔ ٹھیک ہے؟ اَمہِ پتہٕ بٔہِم تہِ، سُہ تہِ چھِ اَسہِ کلیئر کٔرمٕژ، that is فعلِ امر۔ عد يا حامد، عدوا يا أولاد، عدي يا آمنة، اعددن۔ یہاں پر ہمزہ تو آئے گا ہی آئے گا، ہے نا؟ It is always there. باقین منٛز چھنہٕ ضروٗری کِہیٖنۍ نہٕ۔ گوٚو اعددن يا بنات۔ So عد، عدا، عدوا، عدي، عدا، اعددن۔ کلیئر؟ ماضی بھی ہے، مضارع بھی ہے، امر بھی ہے۔ اَمہِ پتہٕ کیٛاہ گوٚو سبق؟ سبق پرو أسۍ کِنہٕ نیکسٹ؟ ہاں، نیکسٹ پرو۔ سبق پرو نیکسٹ۔ ییٖژاہن چھِ آز کٲفی۔